السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِم کینٛہہ الفاظ چھُس بہٕ یژھان وَنٕنۍ مدثر عزیٖزنہِ خٲطرٕ۔ بہٕ چھُس نہٕ یِم ویٖڈیو بناوان کینٛہہ، البتہ بحیثیت اِنسان چھِ اِنسانَس دَگ وۄتھان۔ اگر راتھ مدثر عزیز جیل آو نِنہٕ، یہِ کٕہٕنٛدِ خٲطرٕ آو نِنہٕ؟ اگر نہٕ یہِ کشمیٖر کہِ عوام خٲطرٕ نیران آسہِ ہا، أمِس پیٚیہِ ہن جیل تہِ گژھُن کینٛہہ۔ کٲنٛسہِ ٲسِن نیٚچو روومُت، کٲنٛسہِ ماجہِ ٲسِن کینٛہہ پریشٲنی، کٲنٛسہِ بیٚنہِ ٲسِن کینٛہہ روومُت، کٲنٛسہِ ٲسِن کینٛہہ مُصیٖبت، روٗد ٲسِن، رَب ٲسِن، ڈوٹھ کیٛازِ آسہِ نہٕ پٮ۪وان؟ یہِ چھُ نیران نٮ۪صٕف رٲژ 2 بجے، 3 بجے راتھ پنُن اہل و عیال ترٛٲیِتھ۔ وۄنۍ نیوٗکھ راتھ جیل، اگر نفر 100 منٛز 100% آسہِ صحیح، وۄنۍ گژھِ أمِس أکِس جایہِ غلطی۔ اَسہِ چھِ ہُم 99 چیٖز گژھان مٔشتٕے، ہُتھ أکِس چیٖزَس چھِ أسۍ پَکان پَتہٕ پَتہٕ۔ بیٚیہِ چھُنہٕ، تۄہہِ آسیو پانہٕ وٕچھمُت، صحیح تہٕ غلطُک فٲصلہٕ گوٚو۔ مُدثر آو جیلہٕ منٛز تہِ یَلہٕ ترٛاونہٕ، تٔمِس ٲسا غلطی نہٕ ٲسا غلطی، تہِ ٲسِو تُہۍ زانان میٛانہِ کھۄتہٕ بہتر۔ بیٚیہِ مہٕ ٲسِو کَران یہِ، کٲنٛسہِ گٔے غلطی، تُلِوُس ویٖڈیو، کٔرِوُس یہِ عزتَس لُرٕ پارٕ، کھٲلِوُن سوشل میٖڈیاہَس۔ کانٛہہ بیٚنہِ چھےٚ، أمِس گٔے کینٛہہ غلطی، یا کانٛہہ لٔڑکہٕ چھِ آسان کٲنٛسہِ لٔڑکی سۭتۍ، سُہ چھُ دیٖگر سوال، سُہ غلط چھُ، مگر ژےٚ کُس حق چھی؟ ژےٚ کُس حق چھی أمِس ویٖڈیو تُلنُک پتہٕ سوشل میٖڈیاہَس کھالُن؟ اللہ تعالیٰ کٔرِن سارنٕے اصلُک ہدایت، مگر مہٕ کٔرِو یہِ، کیٛازِ ییٚلہِ روزِ محشرس منٛز اللہ تعالیٰ پرٛٮ۪تھ أکِس پنُن CCTV footage ہایہِ، تُہۍ وٕچھِو سُہ منظر کیُتھ آسہِ۔ کٲنٛسہِ ہُنٛد عزت گِراوُن، یہِ چھَنہٕ صحیح کَتھ کینٛہہ۔ اگر اِنسان پنٛنہِ جایہِ سَنہِ، پنٛنٮ۪ن گۄنہَن کُن وٕچھِ، تیٚلہِ بارِ نہٕ کانٛہہ کٲنٛسہِ بُتھ دِنَس۔ وۄنۍ چھِ کَتھ اَکھ، یِتھ کٔنۍ حضرت یوسف علیہ السلام جیل نیوٗ، تٔمِس تہِ آیہِ کۭژاہ تہمت دِنہٕ۔ بیٚیہِ نیانو کَمو، نیانو پنٛنیو۔ پنٛنیوٕے ژھُنو آبَس تَتھ کرٛیٖلِس منٛز۔ اگر نَے تٔمِس تَتھ کرٛیٖلِس منٛز ژھٕنہن، پَتہٕ ووٚنُکھ مٲلِس پنٛنِس حضرت یعقوٗبَس، سُہ ہسا کھیوٚوُکھ جنٛگلَس منٛز۔ تیٚلہِ واتہِ ہن سُہ مِصرٕ کِس بازارَس منٛز کینٛہہ۔ تٔمِس پٮ۪ٹھ لگہٕ ہن نہٕ تِم تہمت کینٛہہ۔ تَمہِ پتہٕ چھُ اللہ تعالیٰ، ییٚمۍ تَتٮ۪ن تہِ حضرت یوسفس عزت بخش، یوٚتام نہٕ پنُن آسہِ سۭتۍ۔ وہ کہتے ہیں نا کہ اپنے ہی ہوتے ہیں جو دل پہ وار کرتے ہیں، ورنہ غیروں کو کیا پتہ کہ دل کس بات پہ دکھتا ہے۔ اگر چینلہِ پٮ۪ٹھ گۄڈٕنِچ لَٹہِ، چینل کٔرۍزیو سبسکرایب، بیٚیہِ تھٲیزیو بیل نوٹفکیشن تہِ آلس پٮ۪ٹھ، تاکہِ یُس تہِ یِنہٕ وول ویٖڈیو آسہِ، تَمِچ نوٹفکیشن واتہِ ساروی گۄڈٕ تۄہہِ نِش۔ اللہ حافظ۔ باقٕے تھٲینو اللہ تعالیٰ سارنٕے صحیح سلامت۔